السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گرِ درٛاو شُر شامس، دوٚپُن، "بہٕ گژھو نِشہِ مامس۔" سگریٹ شودٕ سمکھیوس، حٲل گٔے چرسہٕ دامس۔ مٲلۍ ماجہِ ییٚلہِ نہٕ کوٚر غور، أمِس گٔے کٲڑۍ کمزور۔ راتھ بوٗز بڑِ بڑِ شور، پشس لٲجِن مشالہ، بوز یہِ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ یِم نوجوان زٕ آیہِ مسجدِ منٛز رٹنہٕ، مسجدِ منٛز ٲسۍ یِم ژامٕتۍ نشہٕ کرنہِ۔ یہِ چھُ مُصیٖبت اکھ سانہِ قومہٕ خٲطرٕ۔ کوٚت وٲتۍ سٲنۍ نوجوان؟ گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ، امہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، بڑٕ افسوسُک مقام چھُ۔ أسۍ چھِ وٕنکیٚنس مسجد پاکس منٛز، درٛاے أسۍ نٮ۪ماز پٔرِتھ۔ یہِ چھُ مقبر، أتھۍ سایڈس چھِ مسجد پاک۔ یہِ چھُ لڑکہٕ اکھ، اَسہِ کوٚرمُت ییٚتٮ۪تھ یِم زٕ لڑکہٕ جناب عالی، یہِ چھِ ڈرگس حظ۔ بہٕ چھُس کنسٲرن تھاوان SHO صٲب یُس ییٚتہِ چھُ، SHO صٲب چھُ راج باغ تھانس اندر۔ وٕچھ حظ، یہِ گوٚو چمچہٕ، یہِ چھُ اَسہِ ہینڈ یہِ کوٚرمُت، أمِس نِش روٚٹمُت چمچہٕ۔ یہِ گوٚو یَتھ منٛز نشہٕ، یِم گٔے یِم سیٖم حظ، کہِ یِم ہیٖرویِن کران یِم کہِ ییٚمہِ سۭتۍ حظ۔ تہٕ یہِ چھُ نشہٕ روٚٹمُت اَسہِ۔ ییٚتہِ چھُ پریزیڈنٹ صٲب جناب عالی، أمِس سۭتۍ کرو تھوڑا بہت گفتگو۔ یہِ کٔرۍزیو مگر لٲزمن یہِ ویڈیو شیئر، تاکہِ یہِ واتہِ یِمن لڑکن تام، یِمن لعنت۔ وَلہٕ حظ اکھ مِنٹ۔ السلام علیکم ورحمۃ اللہ۔ تہٕ تُہۍ چھِو حضرت، یہِ کوٚروٕ تۄہہِ یِمن، یِم کَتہِ ٲسۍ حظ یِم لٔڑکہٕ کران یہِ ڈرگس حظ؟ بہٕ درٛاس مسجد منٛز، مےٚ وٕچھ یِم زٕ نفر، مےٚ دوٚپ، "تُہۍ کیٛاہ کران ییٚتہِ؟" اہن حظ۔ کِہیٖنۍ حظ، اَسہِ چھُ باتھ روٗم اَژُن۔ اہن حظ۔ بہٕ درٛاس واپس، مےٚ دوٚپ، "یِمن آسہِ باتھ روٗم اَژُن۔" اہن حظ۔ مےٚ ووٚن بیٚیِس نفرس، مےٚ دوٚپ، "ژٕ دِ نظر، یِم کیٛاہ کران؟" اہن حظ۔ دوٚپُن، "نہ، اَتہِ نَے چھُنہٕ کٕہٕنۍ، یِم ٲسۍ زٕ نفر أکسٕے باتھ روٗمس منٛز۔" کران کیٛاہ، روٚٹوٕ کیٛاہ تۄہہِ یِمن یہِ؟ یہِ سامان روٚٹ اَسہِ۔ یہِ چھِ چمچہٕ ومچہٕ، یَتھ چمچہٕ، وَلہٕ حظ۔ بہٕ نہ کھالے نہٕ بُتھ۔ بہٕ کرٕ نہٕ آیڈنٹی۔ یہِ کیٛاہ چھِ لٔڑکہٕ، بُتھ کھالہٕ نہٕ بہٕ أمِس کینٛہہ۔ تَلہ نٲر ترٛایل، نٲر ترٛایل، بُتھ نہ کھال، تیٚلہِ کھالے بہٕ بُتھ، تیٚلہِ کھالے بہٕ بُتھ۔ وٕچھ حظ، یہِ چھُ وَنان، مےٚ نہ سا کوٚر نہٕ کِہیٖنۍ، یہِ چھُ رنگے ہاتھوں پریزیڈنٹ صٲبن روٚٹمُت، یہِ گوٚو انسُلینُک نِشانہٕ، یہِ چھُ ڈرگس یِم کران حظ۔ بیٚیہِ تہِ کیٛاہ مٔشیٖد منٛز، تی حظ؟ یہِ چھُ مٔشیٖد منٛز۔ تہٕ أسۍ چھِ گُزٲرِش کران، یُس اَسہِ SHO صٲب چھُ ییٚتہِ آمُت راج باغ تھانس منٛز، تہٕ مہربٲنی کٔرِتھ سُہ یِیَن یوٚتنَس موقعس پٮ۪ٹھ تہٕ یِم کرن جناب عالی، یِمن سۭتۍ کرن کڑی سے کڑی کاروٲیی۔ ییٚمِس چھُ مےٚ تھوٚومُت فیس اس لیے بنٛد، کیونکہ بہٕ چھُس نہٕ یژھان یہِ گژھُن ویرِفاے۔ تہٕ اگر أمۍ بیٚیہِ کوٚر یہِ ڈرگس، خصوٗصاً وٕنکیٚنس یِن پُلیٖس، أمِس کرن پانہٕ یِم زدٕ کوفتہٕ گژھن أمِس کرن، تاکہِ یِم یوٗتھ ییٚتہِ یِم نۄقصان واتنو یوٗتھس، یِتھے یول نفرو، یِم ڈرگس کٕنان تہِ چھِ تہٕ بیٚیہِ چھِ ییٚتہِ کران تہِ حظ۔ وۄنۍ کھالہٕ بہٕ أمۍ سُنٛد فیس، مگر بہٕ چھُس أمِس کران کم سے کم لحاظ أمۍ سٕنٛدِس، یہِ گژھٮ۪س نہٕ رِشتہٕ دارن تام واتُن حظ۔ ویڈیو کٔرِو شیئر، باقی والسلام۔ یہِ حظ روٚٹ اَسہِ ڈرگ پیڈلر، وَنے کٔمِس کُس چھُے سپلائر؟ بہٕ نہ کھالے نہٕ فیس تیٚلہِ، بہٕ نہ کھالے۔ وَن ناو کیٛاہ چھُے تٔمِس؟ سر، زوٗمِن حظ روزان خانیارٕ۔ آستانس نِش، تٔمِس ناو زوٗمِن۔ سُہ چھُ خانیارس منٛز کٲم تہِ کران آستانس۔ یہِ چھُ ڈرگس چھُ کران، یہِ چھا سُے دِوان ژےٚ؟ اہن حظ، یہِ حظ دِوان سُے۔ کیٛاہ چھُس ناو؟ تٔمِس حظ زوٗمِن ناو۔ بہٕ نہ حظ زوٗمِن ناو۔ سُہ چھُ کنٹیکٹ نمبر وَن تٔمۍ سُنٛد کیٛاہ چھُے؟ سر، سُہ حظ چھُ مےٚ منٛزٕ منٛزٕ سمکھان حظ، اہن حظ۔ تٔمۍ حظ دیُت مےٚ مُفتٕے۔ سر، یہِ چھُ جناب، گۄڈٕ چھِ یہِ مُفتٕے دِوان، عٲدی کران، پتہٕ چھِ ژےٚ کرناوان کٲم۔ یہِ چھُ روٚٹمُت اَسہِ مسجد پاکس منٛز، یہِ کیٛاہ چھِ مسجد پاک ییٚتَس؟ یہِ روٚٹ اَسہِ یہِ لٔڑکہٕ ییٚتہِ حظ، یہِ جناب عالی، یہِ چھُ کٲشُر اَسہِ۔ یہِ چھُنہٕ بِہٲرۍ، نہ چھُ یہِ نیٚبرِم، یہِ چھُ کٲشُر، أکی یہِ لٔڑکہٕ۔ یہِ چھُ وَنان، یہِ چھُ زوٗمِن کُس تام دِوان اَسہِ، کَتیُک چھُ؟ خانیارُک چھُ یہِ زوٗمِن دِوان۔ جناب عالی، کیٛاہ چھُ؟ مُفتٕے دِوان وٕنکیٚس۔ یہِ چھِ أکیٛاہ ییٚتٮ۪تھ روٚٹ اَسہِ یہِ مسجد پاکس اندر یہِ لٔڑکہٕ، ییٚکیٛاہ چھُ یہِ ڈرگس أمِس، چمچہٕ چھُ، ییٚکیٛاہ چھُ یہِ لٔڑکہٕ حظ۔ تَلہٕ حظ یُکنُے ہا زوٗمِن۔ تَلہٕ ہاوٕ جلدی۔ یورے کران أمِس فون۔ یہِ چھا اورے کران فون؟ أکیٛاہ چھُ یہِ لٔڑکہٕ جناب عالی، تا یہِ کر فیس، کر فوٹو پروفایل کڑ۔ کڑ، کڑ پروفایل۔ تہٕ یہِ چھُ یہِ لٔڑکہٕ زوٗمِن جناب عالی، أمۍ سُنٛد کنٹیکٹ نمبر تھاوو أسۍ ڈسکرپشنس منٛز۔ بہٕ چھُس کران SSP صٲبس، SSP Srinagar صٲبس گُزٲرِش، یُس یہِ لٔڑکہٕ چھُ سپلائر، مہربٲنی کٔرِتھ أمِس کٔرۍتو گۄڈٕنیتھٕے پراپرٹی یُس أمِس، یہِ چھُ گرِ، کتہِ چھُ بسان؟ خانیار۔ أمۍ سٕنٛدٮ۪ن ریلیٹِون کٔرِو پراپرٹی سیٖز، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کٔرِو پراپرٹی سیٖز، تاکہِ یُس یہِ یوٗتھ أمۍ خراب چھُ کوٚرمُت۔ یہِ کیٛاہ روٚٹ اَسہِ جناب عالی یَتھ مسجد شریٖفس منٛز، أکیٛاہ ییٚتہِ کتھ أنٛدرٕ کنہِ حظ؟ یہِ ڈرگس چمچہٕ ہٮ۪تھ، سِرینج ہٮ۪تھ، تَلہٕ نٲر ہاو یُکنُے، بہٕ کَلَے فوٹو۔ أکیٛاہ چھِ جناب عالی، أکیٛاہ یہِ سِرینج کٔرمٕژ، سٕژن کٔرمٕژ أمۍ۔ یہِ کٔرِو مہربٲنی کٔرِتھ آیڈنٹیفاے زوٗمِن کُس چھُ، تہٕ مہربٲنی کٔرِتھ ویڈیو کٔرِو شیئر۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ، عزتُک تہِ چھُے سوالہ، صحتُک تہِ کر خیالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ پِروارِ منٛز چھُ قٲتِل، أسۍ کیٛازِ روٗدۍ غٲفِل؟ سیوٚد سادٕ شُر پھسووُکھ، برٛاوُن شُگر سُہ چووُکھ، تس سبز باغ ہووُکھ۔ یہِ چھِ قتلچی مثالہ، بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ مٲلۍ ماجہِ ییٚلہِ نہٕ کوٚر غور، أمِس گٔے کٲڑۍ کمزور۔ راتھ بوٗز بڑِ بڑِ شور، پشس لٲجِن مشالہ، بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ گرِ درٛاو شُر شامس، دوٚپُن، "بہٕ گژھو نِشہِ مامس۔" سگریٹ شودٕ سمکھیوس، حٲل گٔے چرسہٕ دامس۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ یہِ چھُ المیہ سانہِ قومہٕ خٲطرٕ۔ قیامت چھِ گژھان مٲلِس ماجہِ أمِس جوان نیٚچوِس واتناوان واتناوان۔ کمر چھُ آسان جُکیومُت أمِس مٲلِس پیٖری منٛز تہِ، یہِ آسان مٔزوٗرۍ دۄہ کران، کیازِ دپان نوجوان نیٚچوٗ چھُ، یہِ چھُ میانہِ بُجرُک سہارٕ۔ مگر یہِ نوجوان کتھ کُن چھُ لوٚگمُت؟ یہِ لوٚگمُت ڈرگسس کُن، یہِ لوٚگمُت نشس کُن۔ پنٕنۍ زندگی کِتھ کٔنۍ کرن بہٕ ختم؟ أمۍ سُنٛد اوس سہلٕے تہٕ مگر أکِس مٲلِس ماجہِ چھُ واو ژھٕنان۔ أمِس مٲلِس چھِ آسان کۭژاہ اُمید تہٕ آش أمِس جوانس پٮ۪ٹھ۔ یہِ چھُ جوان نیٚچوٗ آسان مٲلِس ماجہِ چشمن ہُنٛد گاش۔ یہِ چھُ مُصیٖبت اکھ وٕنکیٚس سانہِ قومہٕ خٲطرٕ۔ کِتھ کٔنۍ چھِ یِم نوجوان یِوان یِمن بُرٕ کامٮ۪ن منٛز پھساونہٕ؟ یہِ نوجوان تہِ اوس وَنان، گۄڈٕ اوس مےٚ یہِ دِوان مُفتٕے، اَمہِ پَتہٕ ییٚلہِ مےٚ اَمیُک عادت گوٚو، ییٚلہِ بہٕ اَمیُک عٲدی بَنیوس، وۄنۍ چھِ مےٚ اَمِچ نیٖڈ، وۄنۍ چھِ مےٚ اَمِچ ضروٗرت۔ اَمہِ پَتہٕ اگر نَے أمِس یہِ نَشہٕ بَنہِ، یِہوٚے نوجوان چھُ پَتہٕ بیٚنہِ نِوان سۄن ژوٗرِ، ماجہِ نِوان سۄن ژوٗرِ، یِہوٚے نوجوان چھُ پَتہٕ مجبوٗر گژھان ژوٗر کرنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ژامٕتۍ تہِ کوٚت چھِ یِم؟ اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ یِم چھِ دۄشوے نوجوان ژامٕتۍ أکسٕے باتھ روٗمس منٛز۔ تۄہہِ آسیو ویٖڈیو کلپہِ منٛز وٕچھمُت تہٕ کِتھ کٔنۍ درٛاے یِمن یِم انجیکشن، کِتھ کٔنۍ چھِ یِم پننہِ زندگی ہُنٛد خاتمہٕ کران تہٕ أکِس مٲلِس ماجہِ چھِ واو ژھٕنان۔ اتھ پٮ۪ٹھ پزِ پرٛٮ۪تھ أکِس قدم تُلُن، پرٛٮ۪تھ أکِس پزِ کتھ کرٕنۍ۔ خصوٗصاً چھِ مٲلِس ماجہِ گُزٲرِش، یُتھُے شامس اولاد آسہِ گرٕ یِوان، أمِس گژھِ میانہِ حساب تلٲشی تہِ کرٕنۍ، وٕچھُن گژھِ، کیازِ یِمن چھِ آسان بدل بدل حالات۔ پتہٕ سنُن گژھِ پننٮ۪ن اولادن، أمِس گژھِ پرٛژھُن، "ژٕ کتہِ اوسُکھ وُنیُک تام؟" مُمکِن چھُ اگر گۄڈے أمِس یِم چیٖز نٔنۍ نیرن، یِم چیٖز نٮ۪بر نیرن، یِمن بُرٕ کامٮ۪ن منٛز یہِ مُبتلا چھُ آسان گوٚمُت، مُمکِن چھُ گۄڈے ہٮ۪کو أمِس علاج کٔرِتھ، یہِ ہٮ۪کون سمجھٲیِتھ۔ گۄڈٕ چھِ لعنت تٔمِس نوجوانس خٲطرٕ۔ جوٲنی دِژ نہٕ اللہ تعالیٰ ہن امہِ موٗجوٗب کینٛہہ، ژٕ کرکھ نشہٕ، ژٕ چٮ۪کھ شراب، ژٕ گِنٛدکھ زار۔ جوٲنی ٲس نہٕ امہِ خٲطرٕ کِہیٖنۍ۔ اللہ تعالیٰ سٕنٛدٮ۪ن کۭتہن نعمتن ہٮ۪کو أسۍ اِنکار کٔرِتھ؟ تہٕ روزِ محشرس منٛز چھُ پرٛٮ۪تھ أکِس نوجوانس، بُزرگس، لۄکٹٮ۪ن بڑٮ۪ن، أکِس أکِس ذرس آسہِ حساب۔ یِم چیٖز سٲنۍ اسلامن حرام چھِ قرار دِتمٕتۍ، سٲنۍ نوجوان چھِ تٔتھۍ کُنتھ لٔگمٕتۍ۔ مسجد ٲس خۄدایہِ سُنٛد گرٕ، یہِ ٲس نٮ۪مازِ خٲطرٕ، یہِ ٲس نہٕ نشس خٲطرٕ کِہیٖنۍ۔ امہِ حساب کۭتیاہ نوجوان آسن اتھ سۭتۍ ملوث۔ ییٚلہِ یِم زٕ نوجوان پھسے، یِمو ووٚن دۄن ژۄن ہُنٛد ناو، کُس کُس چھُ کران۔ ییٚلہِ تِمن رٹن، تِم تہِ ونن کُس کُس چھُ اتھ سۭتۍ ملوث۔ اللہ تعالیٰ دِیِن پرٛٮ۪تھ أکِس نوجوانس صحیح وتہِ پٮ۪ٹھ یِنُک توفیق عطا۔ بیٚیہِ یِم یِمن بُرٕ کامٮ۪ن منٛز چھِ مُبتلا گٔمٕتۍ، یِہنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا، کیازِ أسۍ ہٮ۪کو نہٕ، سٲنِس حقس منٛز چھِ ییٖژاہن أسۍ ہٮ۪کو دُعا کٔرِتھ۔ چرسہٕ ژوٗرس چھِ دایہِ بدسوٗ، ییٚمۍ سماجس اوٚن زوالہٕ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہٕ۔ اللہ تعالیٰ تھٲینو پرٛٮ۪تھ أکِس بیٚنہِ بٲیِس نوجوانس بصحیح سلامت۔ میانہِ طرفہٕ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔